اسلام علیکم دوستو، مےٚ چھُ مےٚ تُہۍ سیٖریسلی ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو. اکھ مول موج کیاہ چھُ أکِس شُرۍ سٕنٛدۍ خٲطرٕ کران، مگر أسۍ کیاہ چھِ تِمن سۭتۍ کران دوستو؟ یتھ ویٖڈیوس منٛز کرو أسۍ یتھسٕے أکِس واقعس متعلق کتھ. گۄڈٕ اگر نہٕ تۄہہِ میٲنۍ چنل سبسکرایب چھِ کٔرمٕژ کینٛہہ، تیٚلہِ کٔرِو مہربٲنی کٔرِتھ بۄن کن سبسکرایب، بیٚیہِ لگٲیِو بیل آیکنس پرٛیس، تاکہِ یُس تہِ ویٖڈیو کھالہٕ سُہ واتہِ ساروی کھۄتہٕ برونٛہہ تۄہہِ نِش. بیٚیہِ ترٲیِو تُہۍ یتھ ویٖڈیوس پٮ۪ٹھ نظر، پتہٕ کرو أسۍ باقٕے کتھ. سامعین، أسۍ چھِ وٕنکیٚس اوڈر علاقہٕ یُس شُپینس منٛز چھِ پیٚوان، تہٕ بہٕ اوسُس یپٲرۍ پکان تہٕ مےٚ وٕچھ یہِ چاچہِ پانہٕ چھلان یِم بانہٕ، تہٕ مےٚ کوٚر أمِس نِش دریافت یہِ کیاہ پرابلِم چھِ. تہٕ أمۍ دیُت اورٕ جواب، دوٚپُن مےٚ حظ چھِ یِتھ پٲٹھۍ، اوس نیٚچوٗ تہٕ سُہ حظ ژوٚل ہوٚر اور مےٚ ٲس پَرُس خانٛدارِنۍ، سۄ گُزرے، تہٕ ؤلِو أہنٛدے زبان بوزو کیاہ پرابلِم چھِ. چاچا مےٚ کُن تھٲیِو نظر تُہۍ، تُہۍ ؤنۍ تو مےٚ چاچا، مےٚ وٕچھ باوُس اورٕ تہٕ مےٚ وٕچھ تہِ پانے یہِ بان چھلان، تہٕ وجہ کیاہ چھُ اَمیُک؟ دوستو، یتھ ویٖڈیوس منٛز چھُ اکھ بُزرگ نفر بانہٕ چھلان پانے. دوستو، ییٚلہِ زن تٔمِس وننہٕ آو کہِ ژٕ کیازِ چھُ پانے بانہٕ چھلان، دوستو تٔمۍ ووٚن یُس زن مےٚ خانٛدارِنۍ ٲس سُہ گُزرے، بیٚیہِ اوس مےٚ نیٚچوٗ اکھ سُہ گوٚو شہر، تٔمۍ ووٚن مےٚ ژٕ واتیکھ نہٕ مےٚ کِہینۍ. دوستو، اکھ مول موج چھُ أکِس شُرِس رچھان، تِکیازِ ییٚلہِ زن تِم بٕڑٕ گژھن تِہُنٛد سہار بنن تِم شُرۍ. مگر دوستو، أسۍ کیاہ چھِ کران، تمِچ ایٚگزامپٕل چھِ تۄہہِ برونٛٹھ کن. دوستو، تُہنٛز کیاہ راے چھِ اتھ بارس منٛز سوٗنٛچزیو تُہۍ کومیٚنٹ سیکشنس منٛز. یتھ ویٖڈیوس منٛز گوٚو یہِ تۄہہِ دِی اِجازت. اللہ حافظ.